رسول اکرم صلی اللہ علیہ وسلم تیتہِ لٹہِ سجدس منز زارٕ پارٕ کرن سبحان ربی العلیٰ سبحان قدوس رب الملائکۃ والروح اللهم اغفر لی ما اسررت وما اعلنت اللهم حاسبنی حسابا یسیرا یہ موج ونن مےٚ عائشہ رضی اللہ عنہا دپن بہٕ ٲسٕس دِلہِ مُبارکس نزدیٖک نِوان پنٕنۍ گوشے مُبارک یِتھ پٲٹھۍ گرٛکوٕنۍ لیٚج چھُ ٹھانٛڈ تھوٚد وۄتھان یِہے آواز مُبارک ٲس گژھان دِلہِ مُبارکس اللہ اکبر کٔمِس پیغمبر صلی اللہ علیہ وسلم ییٚمِس پیغمبر صلی اللہ علیہ وسلمس رۄب چھُ وَنان اللہ اکبر اللہ اکبر لیغفر لک اللہ ما تقدم من ذنبک او تأخر اللہ اکبر یِم ٲسۍ تیٖتِس کالَس سجدے مُبارکَس منٛز پَنُن جبیٖنہِ مُبارک جُکاوان منٛزٕ اوس چانہِ تہٕ میٛانہِ ماجہِ گژھان خیال شاید گٔیَس بہٕ مۄنٛڈ اللہ اکبر شاید گوٚو روٗحی مُبارک پرواز بہٕ ٲسٕس تھوٚد وۄتھان بِستر منٛز پَتہٕ ٲسٕس بہٕ ییٚکیاہ یہِ أنٛگٕج نِوان پاے مُبارکَس نزدیٖک محمد رسول اللہ زیٖر ییٚلہِ بہٕ دِوان ٲسٕس پَتہٕ ییٚلہِ سلام اوس پھِران رسول اللہ ٲسٕس کیٛاہ ٲسۍ پھِران سلام پَتہٕ ٲسۍ وَنان عایشہ زیٖر کیٛازِ دِژٕتھ نہ حظ تۄہہِ زیادٕ وق لوگوٕ سجدے مُبارکَس اَندَر مےٚ دوٚپ شاید مہ گٔے مۄنٛڈ عایشہ تہٕ صدیٖقہ رضی اللہ تعالیٰ بہٕ اوسُس رۄبَس منٛگَن اللہم حاسبنی حِسابے اللہم اغفر لی ما اسررت وما اعلنت پَرُن صفت الصلات النبی شیخ البانی سٕنٛز فرماوان سجدَس منٛز اوس منٛگان اللہم اغفر لی ما اسررت وما اعلنت ورحمۃ اللہ وبرکاتہ ان الحمد للہ نحمده ونستعینه ونستغفره ونعوذ بالله من شرور انفسنا ومن سیئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد على فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم أعوذ بالله من الشيطان الرجيم ومن يعمل سوءا أو يظلم نفسه ثم يستغفر الله يجد الله غفورا رحيما وقال الله تعالى في مقام آخر يا أيها الذين آمنوا توبوا إلى الله توبة نصوحا عسى ربكم أن يكفر عنكم سيئاتكم ويدخلكم جنات تجري من تحتها الأنهار يوم لا يخزي الله النبي والذين آمنوا معه نورهم يسعى بين أيديهم وبأيمانهم يقولون ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد
كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم فزنا بالإسلام قائما وفزنا بالإسلام قائدا وفزنا بالإسلام راقدا ولا تشمت بنا عدوا ولا حاسدا اللهم ارحمنا ولا تسلط علينا من لا يرحمنا اللهم إنا نعوذ بك من عذاب السماء ونعوذ بك من عذاب الأرض ونعوذ بك من عذاب الدنيا والآخرة ونعوذ بك من عذاب القبر ومن عذاب النار ونعوذ بك من فتنة مسيح الدجال ونعوذ بك من فتنة المحيا والممات اللهم إنا نعوذ بك من المعصم والمغرم اللهم إنا نسألك الهدى والتقى نسألك الهدى والتقى والعفاف والغنى اللهم إنا نعوذ بك من الشق والشر والرياء والبدع رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين آئی لاران مغفرت کر اے خدا ذوالجلال آئی لاران مغفرت کر اے خدا ذوالجلال رحمت اس پنس مسربر اے خدا ذوالجلال رحمت اس پنس مسربر اے خدا ذوالجلال زون ایمان کیا گو بس کفر کر بے دریغ رب زون ایمان کیا گو بس کفر کر بے دریغ مگر از ہدایت سن دلبر اے خدا ذوالجلال رب از ہدایت سن دلبر اے خدا ذوالجلال رحمت اس پنس مسربر اے خدا ذوالجلال ترو پوز وت تھو برتا روز نماز و زکات ترو پوز وت تھو برتا روز نماز و زکات بدت کر
گرم بازار اے خدائے ذوالجلال بدت کر گرم بازار اے خدائے ذوالجلال آئے لاران مغفرت کر اے خدائے ذوالجلال رب مٹ قبر بے مٹ اجل بے واد کالو بلا مٹ قبر بے مٹ اجل بے واد کالو بلا گو مشت بے روز محشر اے خدائے ذوالجلال گو مشت بے روز محشر اے خدائے ذوالجلال مگر رحمت اس پنس مسربر اے خدائے ذوالجلال رب آئی ون در توب سری کر گناہ گری ترک آئی ون در توب سری کر گناہ گری ترک کاس گنہن ہند گمت مل اے خدائے ذوالجلال کاس گنہن ہند گمت مل اے خدائے ذوالجلال آئے لاران مغفرت کر اے خدائے ذوالجلال خالد اس سرمت چھ سوری مگر آشما سورس دلس خالد اس سرمت چھ سوری مگر آشما سورس دلس آش تم سنز پور از کر اے خدائے ذوالجلال رب آش سنی پور از کر اے خدائے ذوالجلال آئے لاران مغفرت کر اے خدائے ذوالجلال رحمت اس پنس متربر اے خدائے ذوالجلال آمین یا رب العالمین اللہ بزرگ و برتر سندس ذات اقدس کن تمام قسمک حمد و ثنا حمد و تعریف تو شکر و صفاس درود سلام سن سارنی انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم بالخصوص امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وآلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین اللہ تعالیٰ ہم دیوت یت علاقس اندر یت رتس اندر دویم موقع پنن باین سیت اکس دینی مجلس مز ملاقی سپدنک اللہ تعالیٰ کرین یم لحظات و لمحات پنن دربار قبول یم اوڑ ہم تو غم ہیت پریشانی ہیت آمت
مجلس برخاص گژھنہٕ برونٛٹھٕے دِیِن سانہِ وِرگٔمۍ ژِنایہِ تار، یِم بیمار تِمن کٔرِن شِفایہِ کاملہ، یِم عیال بار تِمن کٔرِن پَنٕنۍ ڈیرٕ سیر، یِم نَرِ مٔزوٗر تِمن کٔرِن برکت، تٲجِر پیشن کٔرِن برکت، مُلٲزِم پیشن کٔرِن برکت، زٔمیٖندارن کٔرِن برکت، نان گارن کٔرِن برکت، کورِ مالٮ۪ن کٔرِن پردٕ پوٗشی، گوٚبرٕ مالٮ۪ن کٔرِن پردٕ پوٗشی، یِم طلبات تہٕ طالبات اَسہِ سارنٕے کٔرِن کامیاب و کامران، آمیٖن یا رب العالمیٖن۔ سورت العرافس اندر چھُ رۄب فرماوان، ییٚلہِ اللہ تعالیٰ مومِنن تہٕ مُسلمانن سُہ وعدٕ پوٗرٕ کَرِ یُس تِمن ایمان تہٕ اعمال صالحات بجا اننہٕ کِس صوٗرتس اندر کرنہٕ چھُ آمُت، ییٚلہِ مُسلمان چھُ ایمانس سۭتۍ وفا کران، اعمال صالحات بجا انان، یِمن چھُ اللہ تعالیٰ ہن وعدٕ کوٚرمُت، ان الذین آمنوا وعملوا الصالحات کانت لهم جنات الفردوس نزلا۔ سورہ کہفس منٛز یُس أسۍ وٕنکہِ پٮ۪ٹھٕے ہٮ۪کو پٔرِتھ برابر پگہہ غروبِ آفتاب برونٛہہ برونٛہہ، چوٗنٛکہِ جُمہُک شب چھُ آز، سورت الکہف ہیٚکہِ مُسلمان پٔرِتھ یُتھُے غروبِ آفتاب چھُ سپدن برٛسوارِ دۄہ، برابر جُمہہ کِس غروبِ آفتابس برونٛہہ برونٛہہ۔ أتھۍ منٛز یِم ٲخری آیات چھِ تِمن منٛز چھِ کینٛہہ آیات ییٚتہِ یِم بہٕ تۄہہِ برونٛہہ کَنہِ پرنٕچ کوٗشِش کَرٕ۔ رب فرماوان، ان الذین آمنوا، بے شک یِمو لوٗکو ایمان اوٚن، وعملوا الصالحات، بیٚیہِ کَرٮ۪کھ نیک کامہِ، کانت لهم جنات الفردوس نزلا، تِہنٛدِ خٲطرٕ چھِ مہمان نوٲدی منٛز اکھ جنت یتھ ناو چھُ ربن کوٚرمُت الفردوس۔ یہِ گژھِ منٛگُن رۄبَس صُبحن تہٕ شامن، ترٛیٚیہِ لَٹہِ تہِ رٮ۪وایت آمٕژ، سَتہِ لَٹہِ تہِ رٮ۪وایت آمٕژ، سَتن ہٕنٛدِس رٮ۪وایتَس منٛز چھُ علماء یہِ کرام کلام کران، ترٛٮ۪ن ہٕنٛدِس رٮ۪وایتَس منٛز چھُ علماء دِوان اِجازت۔ یہِ گژھِ منٛگُن پروردِگارَس فجر پٔرِتھ تہِ، مغرب پٔرِتھ تہِ، پروردِگارا مےٚ کر جنت الفردوسَس اندر جاے۔ جنتَس چھِ ٲٹھ طبقہٕ یِم تۄہہِ ساروٕے آسنو بوٗدمٕتۍ، چوٗنٛکہِ یہِ چھُ اکھ تاریٖخی گام اکھ، اللہ تعالیٰ کٔرِن یَتھ گامَس تہِ یَتھ علاقَس تہِ پَنٕنۍ یٲری، رۄب رٔچھنو آفاتو بلیاتو نِش، سٲرسٕے مِلَتَس تہٕ اُمَتَس سان کٔرنو تۄہہِ تہِ پَنٕنۍ حِفاظت تہٕ یَتھ سٲرسٕے جماعتَس پَنٕنۍ حِفاظت۔ یِم اطرافو اکنافو پٮ۪ٹھ مُسلمان آمٕتۍ، مےٚ چھِ واریاہ دوٗرِ پٮ۪ٹھ مُسلمان نظرِ گژھان، پُلوامہ چھُ اَسہِ گام اکھ تھاوان ڈِسٹِرٛک، تَتھ چھُ پٲرِ گام ناو، پاری گام، تَتہِ پٮ۪ٹھ تہِ چھِ مےٚ کینٛہہ مُسلمان نظرِ گژھان۔ رۄب کٔرِن تِہِنٛدۍ حاجات تہِ میٛٲنۍ حاجات تہِ، تُہٕنٛدۍ حاجات تہِ روا، آمیٖن۔ گوٚبرو عدیٖزو، تۄہہِ آسہِ پوٚرمُت بوٗدمُت، بہٕ وَننہٕ نوٚو کینٛہہ، بہٕ وَنہٕ تی یہِ نٲدِل آو کَرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلمَن پٮ۪ٹھ، البتہٕ پاو بہٕ یاد، فرمووُکھ کہِ رۄبَس ٲسۍزیو یِمو ٲٹھو جنت کیو طبقاتو منٛز اکھ طبقہٕ منٛگان یَتھ ناو چھُ جنت الفردوس۔ اللہ تعالیٰ فرماوان، یہِ چھُ دۄن چیٖزن ہٕنٛدِس پوٗرٕ کرنس پٮ۪ٹھ میلان، اکھ گژھِ آسُن ایمان، بیٚیہِ گژھِ آسٕنۍ اعمالِ صالحات۔ گوٚبرِ میٲنۍ تھاوان یاد، اگر ایمانٕے یوت اوس، دعوٕے یوت اوس، میٲنۍ پٲٹھۍ دٔلیٖل ٲس نہٕ کینٛہہ، تیٚلہِ میلہِ نہٕ یہِ جنت۔ ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ چھُ اکھ شاگِرد اکھ گُزریومُت، وَہَب بِن مُنَبَہ، سٲری پٔرِو رحمت اللہ علیہ۔ ابوٗ ہُریرہ اوس پانہٕ صحابی، وَہَب بِن مُنَبَہ اوس تابعی، اُستاد اوس امیٖر المومِنیٖن فی الحدیث، ییٚمہِ 537 یا 570 احادیٖث مُبارک کٔرۍ روایات۔ أمۍ سٕنٛدِس أمِس شاگِردَس پرُژھ سوال اَکہِ دۄہ سٲیِلَن، فرمونَس، ألَيْسَ لَا اِلَٰهَ اِلَّا اللّٰهُ مِفْتَاحُ الْجَنَّةِ، ییٚمۍ لا اِلَٰهَ اِلَّا اللّٰه پوٚر، کیٛاہ تٔمۍ چھَنہ جنتٕچ کۄنٛز کٔرمٕژ حٲصِل؟ جنتٕچ کۄنٛز کیٛاہ چھِ؟ لا اِلَٰهَ اِلَّا اللّٰه۔ فرمونَس، قالوا بَلٰى، جنتٕچ کۄنٛز چھِ توحیٖد، عقیٖدٕ صحیح آسُن، یہِ ایٖمان سَمجُن، ایٖمانَس اَندَر تہِ چھُ گۄڈنیُک رُکُن، الایمان باللہ تعالی،
ایمان انن پنس ربس پہ یت پٹھ اسلام پانچ ارکان یتھے پٹھ ایمانس کچ ارکان شارکان کچ ارکان گوبر آز ہوں تھی جواب تہ دت گڈنک رکن ات ایمانس سہ گو رب العالمینس پہ گھس آسن ایمان رب العالمین سن معرفت گھس آسن یتھ ون توحید باری تعالیٰ وحب بن منبا رحمت اللہ علیہ پرسک الیس لا الہ الا اللہ مفتاح الجنہ کیا لا الہ الا اللہ شن جنت کنز قالو بلا فرمون خا لا الہ الا اللہ یم زون متاسی سر متاسی اپنو متاسی تمی کر حاصل جنت کنز مگر عالم سن جواب چھ آسن عالمانہ اندازس مس فرمونس ولیکن ما مفتاح الا لہ اسنان مگر کائناتس من چھن کہن کنز یتن دند چھ آسن کھم چھ آسن ژے کر زی پنہ جائے غور ژے ما چھے ژھڑی کنز یوت کھم چھ سا سوت کت چھ فکر تارن دعوا چھ ژے تہ تہ مے تہ کھم کیا چھ امہ کند ہند اعمال اگر ژھڑی کنز لاگو کلفس پتہ آسن نہ تتھ تم کھمب کیہ کلف یا کھولن وہ جواب کیا دیت اتھ ون کلام الملوک ملوک الکلام بڑ سن کلام آسن کلامک تہ بادشاہ بڑ سن کلام کیا آسن کلامک بادشاہ ربن ون جنت الفردوس دم بن مہمان نوادی من مگر کمن یمن ایمان یمن اعمال صالحات آس خالدین فیہا لا یبغون عنہا حولا تم روزن جنت الفردوس اندر ہمیشہ زانہ تہ کرکھ نفس امہ مز نبر نیرنچ چاہت یت اگر ہیلتھ رزاٹس پہ گھو مبارک چمن گوبرن یمن دینی جذبہ تو تڑپ یمن گھس محبت کرن یمن گھس شفقت تھاون شامل یم بستی مز دیندار آسنو لکٹ آسن یمن گھس تھاون دستی شفقت یہ بستی خطر رحمت نت آز تم نوجوان بستی ان مز یم شرابس مز آسن لت پت یم زارس مز آسن لت پت یم بد اخلاقی مند آسن گرفتار یم بے حیائی تو بے شرمی اندر آسن ملوث تم نوجوان چھن رحمت بستی خاطر کین تم چھ شہمت تم گژھن واپس اننچ کوشش یہ ون دیندار آسن یمن گژھ انکوریجمنٹ دین یم گژھن انسپائر کر امن گژھ حوصلہ افزائی بخشن یت پٹ یمو گوبرو شامل امتحان سپد متن یمن گوبرن یمو ات مز پوزیشن آس نمت یہند حوصلہ افزائی خاطر کتابن ہند اخ مواد کورمت تیار اساتذہ کرامن انتظامیہ یمو ات مز تعاون کورک تہنز خدمت کرن پن دربار قبول آمین یا رب العالمین فرمو کہ اگر ہیلتھ رزاٹس پہ تھی گھو کوکر ناگ ویرناگ پہلگام ڈکسم نشات شالمر سونہ مرگ کت کت مچھن زیادہ پتہ کی دپن مولوی صاحب گمت اوے یت ناؤ پتہ نا ام خود تہ ناؤ پتہ کچھ ہیلتھ رزاٹ گھنٹس گھنٹس بہو دون گھنٹن بہو ترین گھنٹن بہو تنگ یو ول سا ون سا نیرو مگر جنت چھ سو اخ رب العالمین سند انعام ات اندر ہک انسان سن نفس تنگ یت کیا ولکم فیہا ما تشتہی انفسکم ولکم فیہا ما تدعون نزلا من غفور رحیم قرآن چھنا یاد کرن چھنا یاد کرن قرآن گس حفظ کرن یم آیات گسن حفظ کرن پتہ چھ مزہ یوان رب فرمان ولکم فیہا ما تشتہی انفسکم ات جنت اندر چھ تہند خاطر تہ یہ تہند نفس ژھانڈہ وَلَكُمْ فِيهَا مَا تَدَّعُونَ یہ کینسا تو ایت مطالب کریو تینی و برکن پروردگار یہ چھ دکان اس پر گچھن اولاد سوزن بیکان سوزن ایت انسا میانی خطر فلان نعمت فستان نعمت مگر جن تیز گا شوق میں گز آسن داش دان میں گز آسن ماچ میں گز آسن دود میں گز آسن تریش میں گز آسن فلان نعمت امیش چھن اور یور تقدو تو سائی کریں گے امس جکائی جنت کس کلس برہ کن پروردگار جنت کس کلس کر حکم پروردگار اے دان کل اے دچ کل اے سنگتر کل
بلسہ برونکن یہ میس بندس یہ کینسا یژن تنس برونکن بہ حکم حضرت اللہ رب پربن آسی مغفرت کرن ولس رب سن طرف رحم کرن ولس رب سن طرف مہمان نوازی رب یت جماعت کرزی جنت الفردوس اندر جائے پروردگار سانین مالین ماجن کرزی جائے سانین احباب و اقاربن کرزی جائے ونن ولس تو بودن والین کرزی جائے آمین یا رب العالمین یل یہ جنت میل مسلمان تو مومنن اس سان انشاءاللہ امید گس تھاوی گنہگار مگر اس واد یم تہ ایمان یم تہ عمل صالح کر تمس دی پروردگار جنت اندر جائے انشاء اللہ کر دنیا مز نیرن برونٹھی سان لکٹن تو بڑین گنہن مغفرت آمین یا رب العالمین سے کر زم مغفرت کیا ما گسی کم آج امی خطر آمین ز کر زم مغفرت کیا ما گسی کم سٹھا ومید چانے رحمت چھم سٹھا ومید چانے رحمت چھم کیا زی چھمالا مال دریا رحمت پور چھمالا مال دریا رحمت پور سکھر زم از کرم مرحوم مغفور سکھر زم از کرم مرحوم مغفور خداون دا فدا سب دی بناوس خداون دا فدا سب دی بناوس دوسرا تس مے چھم دیدارک ہاوس دوسرا تس مے چھم دیدارک ہاوس یل جنت دی پروردگار مومنن تو مسلمانن رب پرماون سورہ اعراف اندر یل یم جنت لبن امن گژھ تکبر تو گمنڈ یم کیا ونان الحمدللہ تمام قسمک تعریف تمام قسمچ خوبی تمام قسمک ثنا اللہ بدرگ برتر سن خاطر زیبات شایا یل یم جنت اندر پنن قدم ٹھہرائن یم کیا ونان الحمدللہ الذی ہدانا لہذا وما کنا لنہتدی لولا ان ہدانا اللہ یم ونان تمام قسمک تعریف تمن ذات مبارک سن خاطر یم یم وتہ ہند ہدایت کور دنیا اندر ہرگن سہ گیا مہربان بوسس نہ تیل یہ وت لبن وول یہ وت ہاون وول یہ وت گاشراون وول یت وت پکناون وول چھ میون پالن ہار میون معبود برحق ذات پاک حضرت اللہ یہ یم مجلس ہند نچوڑ تہ اس کت ہکو اجتماع کرت بہ کت ہکا آواز پڑت تھی کت ہکو بود دت مہ کرو شور گوبر مین مہ کرو شور گوبر مین یتس جائے میل تتھی بہو ام سی موضوع ڈلان بہ کت ہکا تہ بروہ کن کھڑا گھت تھی کت یو دور دراز علاقو پٹھ یہ پانس تام یہ گو مہربان تہ تو مے رب گنہگار ست عبدار ست کمزور تو نوتوان ست گو تہ تو مے رب مہربان بانگی چھ دین بانگ بودن ولس جواب گوبر مین یل واز آسو بودن بڑ غور سان ازو بوزن قرآن مجیدن چھ اصول کورمت بیان پانس متعلق پانے فرمون یہ قرآن یہ دین چھ تمن انسانن سمجھ یون یم غور تدبرس ہن کام
رب فرماون افلا يتدبرون القران ام على قلوب اقفالها يم دلس چھ اقسام تم چھ علماء کرن 15 بیان دلس یم قسم چھ کوتا تمن من چھ اک قلب مکفل مکفل چھ عربی پٹ ونن کلفس کیہ دل چھ تم یمن کلف چھ آمد دن رب تمو دلو نش دیز اس نجات آمین رب فرماون کیا یمن چھ دلس کلف یم چھن غور تدبر کرن اگر اس غور فکر کرہو نہ روزہ ونڈ بازی نہ کرہو اس اکس اک تنقید نہ کرہو اس تنقید اس ہچھاو اس سمجھاو اس اپناواو اس عملاواو اس کرن غور فکری نتیجہ درائے اس رود لکیر کے فقیر اشن ون وضو مکمل اشن ون عقید صحیح اشن ون عبادت صحیح اشن ون پرن صحیح بودن صحیح اس لیے گژھہ غور کرن فکر کیز یل بانگ بانگ پر اچھا ون اذا سمیتم المؤذن فقولوا مثل ما یقول یل بانگ سنس بانگ اسو بوزن تی ازو ونن یہ بانگ اس ونن اللہ اکبر تو تی ازو کرن اللہ اکبر بہتر چھو طریق چھو اصلی دوائی لیٹ گس ایکس شاہس من پڑن اللہ اکبر اللہ اکبر یہ چھو صحیح طریقہ اللہ اکبر اللہ اکبر یہ گژھہ پڑھن اکس شاہس اندر ام پت اس دہرائے تھی تیزو تی دہراون مگر دون کلماتن تم دہی دہ لٹ پڑھنے گئی ژور لٹ حی علی الصلاہ حی علی الفلاح یمن دون کلماتن ازو یور پڑھن لا حول ولا قوۃ الا باللہ دشمنی حی علی الصلاہ حی علی الفلاح کشیر من عادت یت پڑھن حی علی الفلاح ما شاء اللہ مگر یوتام مے مطالعہ اگر کنس آس علم تو مے کر تسی بس تنقید قائل کہ یوتام مے مطالعہ دشونی کلماتن متعلق صحیح احادیث ہومت لا حول ولا قوۃ الا باللہ تشو زغور کوربت ام پت پڑھ بانگ اللہ اکبر اللہ اکبر تو تی پڑھ زو اللہ اکبر اللہ اکبر ام پت پڑھ بانگ لا الہ الا اللہ تو تی پڑھ زو لا الہ ام پت چھ ترتیب چھس بہ ونان ثم صلوا علی ام پت کر زو مے پٹھ درود سوزن کردار پیش آج چھ کشیر منز اکثر مسجدن منز اگر یور ون ہوک تم چھوڑ جہالت کرن دپن تو چھو وہابی دپن تو چھو کٹہ دپن تو چھو نجدی دپن تو چھو ڈلمت آج چھ بانگ بروٹھی مائک یون تراون پت چھ یون پڑن بلند آواز مز درود اللہ چھنا پڑن نہ مسلمانو گڑا ون گڑ پڑیو بانگ کیا پڑیو یل بانگ اسو پڑن ام پت سب صلو علیہ ام پت ازو مے پٹھ سوزن اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ثم لي الوسيلة أم بدو يعني خطر وسيلك دعا مانغن يكس فرماون محمد الرسول اللہ صلی اللہ علیہ وسلم یہ دعا چھو تو یاد بہ پاو یاد یوت کیونکہ میڈیا چھو ماج کوڑی چھ گرن مز آسن پت بوزن واریا میڈیا ہن واتنو یہ کت تیوت دور اللہ تعالی چھ بہتر زانن سن مرگ چھنا سن مرگ ہر کن چھ واریہ دور اکھ علاقہ اکھ تت چھ اسہ گوجر بستی پنن بھائی بسن تک پہ اس میں راوت کرن اک فون دپن یت علاقس اندر بسن بہ چون واز بوزن مے دس ہے اور چھس نو گومت کی سن مرگ چھس بہ گومت مگر اور چھس نو گومت کی دپن میڈیا تھرو چھس بہ چون واز بوزن
دوٚپُن وۄنۍ پیوٚو مےٚ مسلہٕ تہٕ وۄنۍ کوٚرُے مےٚ تَوَے ژے فون، مےٚ اوٚن فون نمبر چون، مےٚ دوٚپمَس کیٛاہ، دوٚپُن آز چھُ چَلان ماہِ شابان، مےٚ دوٚپمَس اَوَے، دوٚپُن سٲنِس علاقَس منٛز چھِ وٕنہِ تہِ رٮ۪وایَت ماہِ شابانَس منٛز چھِنہٕ ییٚتہِ مکانَس کٕن دِوان کینٛہہ، کَتھ چھو فِکرِ تَران، دوٚپُن سٲنِس علاقَس منٛز چھِ زانان ماہِ شابانَس منٛز مکانَس کٕن دیُن منحوٗس، مےٚ دوٚپمَس ژےٚ کَتہِ چھے تیٚلہِ اَمہِ نِش میوٗلمُت نجات، دوٚپُن مےٚ چھُ میٖڈیا تھرٛوٗ بوٗزمُت چون واز، تھوڑا چھُ مےٚ آمٕژ پَتہ یہِ کیٛاہ گوٚو، کَتھ چھو فِکرِ تَران، اگر میٖڈیا صحیح یی استعمال کَرنہٕ تیٚلہِ واتہِ اَمیُک واریاہ فٲہِدٕ، مگر یِم شاٹ کِلپہٕ وغیرہ یِم گژھن نہٕ کَرنہِ، ییٚلہِ تہِ واز گژھِ ترٛاوُن تیٚلہِ گژھِ برابر ترٛاوُن، اوٚڑُے گژھِ نہٕ واز ترٛاوُن کینٛہہ، سُہ تہِ چھُ کَنفیوٗجَن کِرٛییٹ گژھان، پَتہٕ چھُ سوسایٹی اَندَر ڈِسٹٔربَنٕس گژھان، اور سوسایٹی اَندَر چھِ پَتہٕ لَڑٲے تہٕ جگڑٕ گژھان، پَتہٕ چھِ مولویَس ماجہِ لٮ۪کھ کَرنہٕ یِوان، کورِ لٮ۪کھ کَرنہٕ یِوان، بیٚنہِ لٮ۪کھ کَرنہٕ یِوان، کیٛازِ تِمو چھُنہٕ آسان پوٗرٕ بوٗزمُت، لِہذا گژھِ اَمیُک خیال تھاوُن، اِسلیے پَرٕ بہٕ یہِ دُعا، یُس یہِ وسیٖلُک دُعا ہیٚچھنٲے محمد رسول اللہ اللهم رب هذه الدعوة التامة وصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته بس الذي وعدته اطيته فرموك يمي پور يمي امس كميلي اگو درود پورون من صلى علي واحدة صلى الله عليه عشرا ییٚمہِ اَکہِ لَٹہِ پوٚر دروٗد برزاتِ مُقدس محمد الرسول اللہ صلی اللہ علیہ وسلم دہرام تہٕ کَرٮ۪س نٲزِل پروردِگار، دہ درجات کَرٮ۪س بُلند پروردِگار، دہ خطا کَرٮ۪س معاف پروردِگار، اللہ اکبر، انعام کوٗتاہ چھُ اَکہِ لَٹہِ پَٹنہٕ سۭتۍ، دہ درجات چھُس بُلند کَران پروردِگار، دہ خطا چھُس معاف کَران پروردِگار، دہ رحمژٕ چھُس نٲزِل کَران پروردِگار، سون چھُ اَوَے ایٖمان، وٕنۍ پَرو خۄفتَن نٮ۪ماز، سلام پھِرِ اِمام صٲب، اَمہِ پَتہٕ چھِ ذِکِر کَرٕنۍ انفرٲدی طور، آیت الکرسی گژھِ پَرٕنۍ، اللہ اکبر گژھِ اکہِ لَٹہِ پَرُن، استغفر اللہ گژھِ ترٛیٚیہِ لَٹہِ پَرُن، اللہم انت السلام و منک السلام، تبارک تیا ذل جلال والاکرام، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر، اللہم اعنی علی ذکرک و شکرک و حسن عبادتک، یِتھے پٲٹھۍ اللہم لا مانع لما اعطیت ولا معطی لما منعت ولا ینفع ذا الجد منک الجد، یِتھے پٲٹھۍ صبح تہٕ شامن باقٕے کلمات، أسۍ ما چھِ اِنکارَس، اَمہِ پَتہٕ ییٚلہِ ذِکِر مۄکلو اِنفرٲدی طور ہٮ۪کو دُعا تہِ مٔنگِتھ، دُعا گژھِ مَنگُن اِند اللہ، مگر اگر دروٗدَس سۭتۍ محبت آسہِ، شوقہٕ ذوق آسہِ، بہٕ سوز زیادٕ دروٗد برزاتِ مُقدس مُطہر محمد الرسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ منحجُک چھُ وَنُن، ییٚمہِ منحجُک چھُ یِہوٚے تعلیٖم، ییٚمہِ منحجُک چھُ یِہوٚے اعلان، یُس دروٗد سوزِ نٮ۪مازو پَتہٕ نٮ۪مازو برونٛٹھ، أمِس گژھِ دُعا منٛگُن مشربٕے دروٗد کِس محبتَس اَندَر، یہِ منٛگہِ نہٕ پَنٕنۍ حاجات اِند اللہ، یہِ آسہِ اَتھ وقتَس تہِ دروٗدٕے سوزَن برزاتِ مُقدس مُطہر محمد الرسول اللہ صلی اللہ علیہ وسلم، أمِس چھِ بشارت، نہ منٛگنَے کَری حاجت روٲیی پروردِگار، نہ منٛگنَے کَری ہمو تہٕ غمو نِش آزاد ذاتِ پاکہِ حضرتِ اللہ، تَوَے ووٚنو علیہ السلام دوٚپُن دروٗدو بے عدد از حیو قادر، مولوی انور شُپیانی سٲری پٔرِو رحمت اللہ، کیٛاہ ووٚنُن، دوٚپُن دروٗدو بے عدد از حیو قٲدِر، بَنِن سا لارِ دیٖنَس تاروزِ ٲخر، بَنِن سا لارِ دیٖنَس تاروزِ ٲخر، کٔمِس محمد ناو کوٚرنَس ذاتہِ پاکَن، چھُنہ آمُت پانٛژِ لَٹہِ قۄرانہِ پاکَس منٛز محمد، سٲری پٔرِو صلی اللہ علیہ، چھُنہ آمُت گۄڈنِکہِ لَٹہِ کَتھٮ۪س آمُت،
سورہ آل عمرانس مز کتنس سورہ آل عمرانس اندر دوم لٹ کت آمت سورہ احدابس اندر تریم لٹ کت آمت سورہ محمدس اندر ژورم لٹ کت آمت سورہ فتحس اندر محمد صلی اللہ علیہ وسلم یہ مولوی صاحب دوپن محمد ناو کورن ذاتِ پاکن تسند سن نچ مرہم سین چاکن سے کیا تاما دوپن وچھن خواب مندی گاہے سرور انکھنا یہ تماز جوا وشن خواب مندی گاہے سرور بون ہاس چھک بلا شک سون افسر بون ہاس چھک بلا شک سون افسر بون ہاس چشم لوسم مے روانی بون ہاس چشم لوسم مے روانی چھ زالیت دور رک آتشی نوانی چھ زالیت دور رک آتشی نوانی نسخہ یہ گو ان ور فراقک گف تو گوبوز یہ گو ان ور فراقک گف تو گوبوز درود و رحمت مولا تمن سوز درود و رحمت مولا تمن سوز بانگ بوزت حض درود گڑ سوزن پتہ حض دعا منگن انعام کے دیس فرمو خلت شفاعت یوم القیامہ مین شفاعت دیس قیامت دو پروردگار ربیت جماعت اس کری انعامت سانن والدین کراتا منن ولست بودن والن کراتا آمین یا رب العالمین مگر دون کلماتن پر گور حی علی الصلاح حی علی الفلاح کیا پڑھو لا حول ولا قوة الا باللہ بانگ سنز بانگ بوزو مرش والے جواب تی دیتو مرش والے اللہ اکبر اس اللہ اکبر اشہد ان لا الہ الا اللہ ادیو تم اشہد ان لا الہ الا اللہ بانگ شم پانچ لٹ ونن بلکی شی لٹتی یت علاقہ سندر کینتن مسجدن اندر بانگ پرنے ون تہجدج بانگ پرنے ون ماہ رمضان چھن وول ڈول چھن وایون کی وقت سحر چھن ونن کی وقت افطار چھن کرن کی ہیچنائی محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو کھیون تو چھون تزو بانگ پیٹھ کھیون تو چون تزو تراون بانگ پیٹھ کھیون تو چھون تزو بانگ پیٹھ کھیون تو چون ازو رکاون یل دویم بانگ آس پرنیوان مائک چھن تراون ضرورت کی چھن ضرورت ون وقت سحر وقت سحر یہ سنت صحیح کے مسلمان یہ سنت بڈگام کے مسلمان ٹوٹ تھا ان محمد الرسول اللہ صلی اللہ علیہ وسلم تمو فرمو کھون تو چھون یل مسجد مداز بانگتن یہ گئی سحری ہنز بانگ کھون تو چھن رکاون یل دویم بانگ آس پرن یوان گوڈنچ بانگی چھ پڑھن کی اصلا تو خیر من النوم دویم بانگی چھ پڑھن اصلا تو خیر من النوم گوڈنچ بانگ چھ تتھے پٹ پڑھن یت پٹ پانتن وقتن چھ بانگ پر چورن وقتن چھ بانگ پرن یوان
فجر نمادی ہنز بانگ یل دن چیوان تتھوت من چھ دوئی لٹ پڑھن سلا تو خیر من النوم ہے شنگ مت انسان ہے لے پتل انسان بیدار گسن بہتر ونکن شونگن کھوت کاز رب سن رحمت چھ پاران رب سن مغبرت چھ پاران آسمان دنیا پر چھ رب العالمین سن دول ونکن چھ رب لائن ناد ہیو پتھر پہ مٹا ناد لائی تھوت تلی طاقت وول پروردگار ہیو بیمار کن چھ خبر یوان وری ووتی بیمار شرت ووت بیمار زوری ووت بیمار ون گوبن ہمساین خبر انس رب جی برمن امن یجیب المضطر اذا دعا یل سے بے قرار چھن کن چین درواز تراون کن چین دور تراون اد بے قراری اندر یل ناد چھ لائن اے بے قرار سن قرار دن والے میں قرار رومت بسی چانہ دربار منگن ونکنس دعا رب چھ دم رات سنز تریمس حصس اندر چیسی بہ آسمان دنیا پہ نزول کران ولس ونکنس لائی ناد چانہ ورگم نائی دی تار پروردگار دیاز کشیر ہنز نائی تار دیاز عالم اسلام چ نائی تار دیوان وال سنز نائی تار دیبودن والن ہنز نائی تار ونن وول تہ کور مول بوزن وول تہ کور مول ونن وول تہ عیال بار بوزن وول تہ عیال بار ونن وول تہ قرض دار بوزن وول تہ قرض دار ونن وول تہ گنہگار بوزن وول تہ گنہگار مگر ژے چھت وعدہ کورمت اس مے ناد چھ لائن بہس تم سز ورگم چنائی دیون تار یل سہ مے ناد چھ لائن مے چھن کن جائے رکاوٹ ون سا گنا چوت عیب دار چوت کمزور یل سے میان دربار چھ ون اللہ مغفر لی ذنوبی اے میان رب میان گنان کر مغفرت رب چھ دپن قد غفر تو لگ گس چان گنان کور مے مغفرت پروردگار آز کر ون ول سندین گنان مغفرت بوزن والن ہندین گنان مغفرت آمین یا رب العالمین بانگہ پٹھی کھیو بانگہ پٹھی چیو بانگہ پٹھی رکایو لڑائی چھن چون کی جھگڑ چھن چون کی ہے تو ہسا چھ ونن یہ تو ہسا چھ ونن یہ یہ چھن مے ونمت کی یہ چھ دینن ونمت امہ سات چھن نہ ڈول وائن نہ چھ گڑ وائن نہ چھ بیئی کانہ چیز کرن ہاں اگر کن سات مائکرو فون اوس نہ ضرورت مطابق ہیژ ڈولس کم بیئی کن چیزس کم لب آس پی ہی کانہ حرج چھن مگر ونکن چھ فیسلٹیز اویلیبل گامن اندر کرو برونٹھی اعلان محلن مز کرو برونٹھی اعلان ون ہسا گژھن ماہ رمضان زز آزان سحر وقتن انشاء اللہ مگر یلی بانگ بودو دون کلماتن چھ جواب دین لا حول ولا قوۃ الا معنی کیا گو مے بود بانگ مگر بہ ہک نہ نماز توتم یہ چھ مے پنن طاقت کہین ہک نہ وضو کرت کہین ہک نہ دشن خرچانت مسجد اندر کہین ہک نہ وفادار تو وفاشار دت پن ذات پیش کرت یوتام نہ چھ مہربان یہ بانگ بود دت چھن ساری مسجد یوان یوان چھا وجہ بانگ چھ سارنی آلو ساری چھ تلاشس اندر بہ گوسس گژھن سکسیسفل کامیاب بہت کوشش کی جا رہی ہے انڈیجولی گھ مے سکسیس ملن کلیکٹولی گھ مے سکسیسفل ملن بہ گوسس اجتماعی طور گھن کامیاب انفرادی طور گھن کامیاب میانس گھرس اندر گھ کامیابی تو کامرانی ہند بہار یون چھنا کیاز رسول اکرم صلی اللہ علیہ وسلم فرمایا فتنۃ الرجل فی اہلہ و مالہ و جارہ ترین چیزن من فرموک آدمائش عذاب تہ آدمائش تہ عذاب تہ فرموک عیالس من چانس فتنہ مالس من چانس فتنہ ہمسائے گری من چانس فتنہ اگر امہ فتنہ نش چھک بچن یژھن گۄڈنچ عمل کس دژک گوبر مین تھون یاد تو کفروہا الصلاۃ والصدقہ گوبر مین مے کن تھزیو توجہ فرموک اگر عیال کی فتنہ نش چھک یژھن نجات عیالک فتنہ چھ واریاہ بوڑ فتنہ اولاد چھ گمت نافرمان گمت چھا
مالن چھ چوب دیوان ماجن چھ واپس وتھن بڑن چھ واپس وتھن کیان چھن ویژن از نیچی اس کوڑ کوڑ چھ دپن ہے 3 بج ہائی گئی چھٹی ژ کیا شک نو 3:30 واتن گھر بادشی 6 بج گھر یوان واپس مول چھ وچھن یشن سکار اپ تھاون کلس پٹھ کے مول چھ وچھن امس عادت بدلے مت اللہ تعالیٰ ہو انسانن کوڑن ہائی ہک بہار یت چھ مے سان ساری اس کوڑ مل اللہ تعالیٰ ہو نیو تہ تہ پن عیالک رت بہار آمین عیالک فتن چھ بوڑ مالک فتن چھ بوڑ مالک فتن چھ یہ کیا چھنا تباہ کرن سانی نوجوان تباہ کرن سانی کوڑ زز موبائل مالشن پتہ کتہ آو نہ صحیب کس مالس نہ دہرن کس مالس نہ بیٚیہِ کُنہِ علاقہٕ کِس نا وَن نہٕ وۄنۍ سارنٕے ہُنٛد کینٛہہ نویٖر کِس مٲلِس مےٚ حظ یُتھ نہٕ تۄہہِ ہتک گژھِ نہ اِسلام آباد کِس مٲلِس کورِ چھِ زٕ زٕ موبایل 3-3 موبایل لٔڑکَس تہِ زٕ زٕ 3-3 موبایل مٲلِس چھَنہٕ ییٖژاہ اِنکَم کینٛہہ یہِ دِی أمِس 70,000 ہُنٛد موبایل أمِس چھَنہٕ ؤریَس تہِ بادشاہ 70,000 آمدٔنی مگر کورِ چھُ 70,000 ہُنٛد موبایل کَتہِ آو اللہ تعالیٰ چھُ بہتر زانان مالُک فِتنہٕ چھُ بوٚڑ ہمسایگی منٛز تہِ چھُ واضح فِتنہٕ چھُنہ بِتنہٕ سحر چھُ کرنہٕ یِوان جادوٗ چھُ کرنہٕ یِوان ہمساے کورِ چھِ یِوان ہمساے لٔڑکَس چھِ یِوان سحر کرنہٕ بازے چھُ بڑٮ۪ن تہِ یِوان سحر کرنہٕ دُکانَس تہِ یِوان آز سحر کرنہٕ مولوی صٲبَس تہِ یِوان سحر کرنہٕ پٔتمہِ رٮ۪تہٕ ٲسۍ مےٚ تہِ سحر کرنہٕ آمٕتۍ 3 مےٚ اوس زیٚیہِ خطرناک تکلیٖف پتہٕ آ مےٚ ماس دوٚپُن مےٚ وٕچھ خواب سۄ چھِ مےٚ والِدٕ نِسبتی تہِ ماس تہِ بَڑٕ نیک دوٚپُن گوٚبُر میون مےٚ آو خابَس منٛز وَننہٕ مولوی صٲبَس چھُو سحر کَرنہٕ آمٕتۍ مےٚ دوٚپمَس جاے مہ آیہِ ہاونہٕ دوٚپُن نہ جاے ہاونہٕ آیہِ نہٕ ہاونہٕ جاے آیہِ نہٕ مےٚ ہاونہٕ مگر جاے تہِ ہٲو پَتہٕ رۄبہِ کایہِ راتَن دوٚپُن ؤلِو بہٕ ہاوو جاے کَتھَس چھِ مولوی صٲبَس تہِ چھِ سحر کَرنہٕ یِوان مُقتدی صٲبَس تہِ چھِ سحر کَرنہٕ دُکاندار چھُ دُکاندارَس سحر کَران ہمساے چھُ ہمسایَس سحر فرماغے فِتنہٕ چھُ خطرناک یہِ کَمہِ سۭتۍ گژھِ دوٗر گَرِکٮ۪ن ہُنٛد فِتنہٕ عیالُک فِتنہٕ مالُک فِتنہٕ ہمسایگی ہُنٛد فِتنہٕ تہٕ کفِروہا گۄڈنِچ اَصلوت نٮ۪ماز تھٲیزیو قٲیِم نٮ۪ماز ماہِ رمضانَس منٛزٕے یوت ماہِ رمضانسٕے یوت پَرو نٮ۪ماز مگر أسۍ چھِ پَران ماہِ رمضانسٕے یوت یہِ چھُنہٕ کمال اجتِماعس منٛز چھِ ییٖتیٛاہ یہِ چھا کمال کمال چھُ سحرَس گژھِ آسٕنۍ ؤری کِس ؤریَس ییٖتیٛاہ گژھِ نہٕ آسٕنۍ جُمعہَس پٮ۪ٹھ گژھِ آسٕنۍ گۄڈَے مُسلمان ؤری کِس ؤریَس منٛز گٔژھ آسٕنۍ وفادٲری تہٕ وفاشٲری چھا فرمُک اگر یَژھان چھُ یہِ فِتنہٕ گوٚژھ میٛانہِ گَرٕ منٛز دوٗر گژھُن میون عیال گوٚژھ بَنُن میٛانٮ۪ن چشمَن ہُنٛد شہجار یُس دُعا چھِ رحمان پَروَردِگار سٕنٛدۍ بَندٕ منٛگَن کَر راتھ کیُتھ رَبَنا ہَب لَنا مِن اَزواجِنا وَذُرِّیاتِنا قُرَّةَ أَعْيُن وَجَعَلْنَا لِلْمُتَّقِينَ اے میانہِ رۄبا بہٕ چھُسٕے چانہِ دربارٕ دُعا منٛگان بیٚیہِ کر روتلہِ کر مےٚ عطا خانٛدارنٮ۪ن ہٕنٛدۍ ذٔریعہٕ اولادن ہٕنٛدۍ ذٔریعہٕ قُرَّةَ أعیُن چشمن ہُنٛد شہجار کوٗر گٔے سۄ یۄس چشمہٕ شہلایہِ پنٕنِس مٲلِس تہٕ ماجہِ کَرٮ۪کھ نہٕ سانٮ۪ن کورٮ۪ن تہِ ہِدایت نیٚچوٗ گوٚو سُے یُس چشمہٕ شہلایہِ پنٛنِس مٲلِس تہٕ ماجہِ پَروَردِگارا چھَنہٕ اَسہِ فٕرسَت میلان پنٛنِس عیالَس زیادٕ تربیت کَرنَس مگر دِل چھُ چانہِ دۄن انگُشتانہِ مُبارکَن منٛز أے دِل پھِرَن والہِ پَروَردِگارا آز چھِ یَتھ بٔڑِس اجتِماعَس منٛز کَران زارٕ پار پھِریکھ نہ آز سانٮ۪ن گوٚبرَن ہُنٛد دِل شہلایَکھ نہ سانہِ چشمہٕ سانہِ عیالہٕ ذٔریعہٕ آمیٖن یا رب العالمیٖن وَجَعَلْنَا لِلْمُتَّقِینَ اِمامًا بیٚیہِ بَناو مےٚ تَمہِ گَرُک زیُٹھ ییٚتہِ پرہیزگٲری آسہِ ییٚتہِ زۄہدٕ وَرا آسہِ ییٚتہِ تِلاوت آسہِ ییٚتہِ نٮ۪ماز آسہِ ییٚتہِ حیا آسہِ رۄب فرمان اگر گَریُک فِتنہٕ چھُکھ یَژھان دوٗر کَرُن تیٚلہِ تھٲیزِ تُہ کَفِروہا اَصلٲت گۄڈنیُک نُسخہٕ چھُے نٮ۪ماز تھٲیزِ ؤری کِس ؤریَس صدقہٕ تھٲیزِ جٲری خیرات تھٲیزِ جٲری مگر یہِ نٮ۪ماز کُس پَرِ حیا آل صلاح حی علی الفلاح لا حول ولا قوۃ الا بانگ بوٗز مےٚ خۄفتَن بانٛگ فجر بانٛگ ظہر بانٛگ عصر بانٛگ مغرب بانٛگ کینٛہہ ہیٚکہٕ نہٕ پانہٕ یِتھ مسجِد شریٖفَس کُن بازے یِم دوس دَپیم مطلب پَتہٕ ہا پَرو وۄنۍ بازے پیٚیَم اَمے ساتہٕ کٲم
بازے گھ امے سات گرس اندر اللہ تعالیٰ بچوین اللہ تعالیٰ بچوین اللہ تعالیٰ بچوین کا معاملہ پیشن تہ قدا دِگر تہ قزا مشربی گوت نسخہ دژو محمد رسول اللہ صلی اللہ علیہ وسلم من صلى صلاة 40 يوما بالتكبيرة الأولى يمتصد جهن دهن برمين أمتي النماز كسن دهن مگر صد جهن دهن گوسن كهن تكبير تحريم فوت ما وني اوي حديث يبن مان خطر تي صدق جاري توهن خطر تي ماه رمضان چين و تات من گسن كنتر دو يام تر دو اس نصیب پچ بي دهن دهن تي محنت كارين یم ژتجہن دہن پر تکبیر تحریم آسان نماز کتبت لہو براعتان دیو چیزو نش نجات دیون پروردگار کچھو چیزو نش تم زچی چھو پتہ کیا چھو گڈنک چیز براعتم من النفاق منافق بن نش نجات دیون پروردگار گڈنچ بشارت منافق بن یوت مسلمان نمبر اکھ و براعتم من النار ناری جہنم کے نار نشس نجات دیون ذات پاک حضرت اللہ یہ چھنا ضرورت تیل چھا ژتجہنی دہن پڑھن ژتجہنی دہن چھا پڑھن یہ کیا فرموکھ تیل سنن ترمذی ابواب الصلاۃ کے حوالہ امیک مطلب گو یم ژتجہن دہن عادت گس پت ہیک نس نماز بغیر روزت یل نماز ہن عادت چھ گسن پت چھن امس بتس لگن مزے یوتہ تامت نی نماز اوے فرموک یل ست وہری واتن اولاد تم انہک ست کت انہک ست مسجد منز اس کت نی ست مز رت کت نی ست بی شاپنگ کمپلیکس بی نشاط تو شالمور تت کیا وچ تمو تیو تہ پتہ کیا وچھ آب چھکن پانہ وے لڑکہ تو لڑکی یل سہ بوڑ گو تم تور یہ چیز تت وچ تم اڑی پلو لاگت کورین تہ لڑکن تہ وچھک نا تت نکری یوت لاگت انا للہ و انا الیہ تت کورین اللہ تعالیٰ بچین حالت بر تت لڑکن حالت بر بس دپان ول آز گو فیملی ایکسکرشن نو ٹرنڈ نو فتن فیملی ایکسکرشن ایکسکرشن پتہ کیا ونی حس بیاکھ فیملی ایکسکرشن یہ ٹھیک آج درسگاہ تہ گھن آج درسگاہ ایکسکرشن ون درسگاہ ول تہ ایکسکرشن غلط نہ درسگاہ اجازت نہ فیملی اجازت وکرن فی بیوتکن ولا تبرجن تبرج الجاہلیت الاولی مکڑ حکم جاہلان طریق اندر پنو گرو نبر یہ اس جاہلان طریق تم اس نیرن پنو گرو اندر کیا ہے اللہ تعالیٰ چھ بہتر زانن تمن کیا اس تم سات حالت آز کچھ حالت تم خود بر تم جاہلان طریق اس مز نیرن مشک ملت نیرن سنڈل آسان تیز تھز اللہ تعالیٰ چھ بہتر زانن پن قد دون ہور پیش کرت تاکہ مین زیب زینت گچھ لوخ خوشی سان قبول کرن غلط نہ لڑکن اجازت نہ لڑکین اجازت درسگاہ انہک تپ کرت مسجد انہک تپ کرت دہ شب کرنہک ماہ رمضانس اندر سل تلہک یل ماہ رمضانک رود اس ون فرض گھنے تم برہ اس احتمام سان رود تھونہ آشورک رود دہ محرم الحرام کو رود اس احتمام سان تھونہ یون صحابی یاد چھ بیان کرن اسے اس ڈالز ٹوائز دیون توف دیون گفٹ دیون پنن اولادن کت پٹھ اس گفٹ دیون ام موجب نہ ام کر میچس من 50 آج مول گسن تباش وچنی مینس لکچارس من بہس پہ ماج نش نوان پناہ مے تو شوق گھن کرکٹ گندنک یل کرکٹ گند ہاو اگر اور یم ہاو اگر مول وچھے ٹوٹ اس تمس ون سترائے ہے سیود تو کیاز گئی کرکٹ گندنے پتہ اس چوری یون ماج نش پناہ نوان آج تیوتہ اڈوانس آج موجی کرکٹ کٹ انن مولی کرکٹ کٹ انن پتہ گھن وچنے دپان کیچ کیا روٹ مے نیچی سہ پہ کیچی کران مالس تہ چھس نا کران کیچ روٹ مے نیچی آج کور سوزن نیبر تم ہسا گئی کمہ خاطر کلچرل ٹور کلچرل ٹور اللہ انڈور گیم گند خاطر یہ صحیح یہ صحیح ام کت وات اور کلچرل ٹور ان درسگاہ ان مسجد یہند خاطر تھو مسجد من انتظام
مردن ہند خاطر چھو مگر کس یہ حی علی الصلاۃ حی علی الفلاح یمن دون لفظن کور میں آز تھوڑا الابریٹ کرنچ کوشش کس یہ ات درسگاہس کن ات نماز کن مسجد من اصل وز کیا ہچنک دچھن کھرچان پت کس دعا پڑن ساڑن ستن ہتن ورین کور اک دعا یاد کشر مسلمان صحیح مسلم صحیح دعا بہ کرن انکار مگر اکوئی دعا مچ اللهم افتح لی ابواب دچھن کھرچون مے مسجد من اصل وز بہ سی دعا کرن اے میانی معبود برحق میانی خطر کھول پن رحمتک درواز مگر فاطمہ ونان رضی اللہ عنہا یل میون ابا جان اس مسجد من پن پائے مبارک داخل کرن میون ابا جان گو محمد صلی اللہ علیہ فاطمہ فرماون رضی اللہ عنہا تم دچھن پائے مبارک سان پتہ کیا پڑھن بسم اللہ والسلام علی رسول اللہ بسم اللہ یہ دعا تہ کرو یاد پنن بچن یہ درسگاہ مزید یاد کرن یہ سبق یہ باٹنی زوالجی کیمسٹری فزکس من کی نئی ٹیوشن سینٹر من پڑھنا تب گو ہیلو ہائے تب گئی سلام بیکورڈ اس سلام کر ہے ون کران سلام اس پری پر اس باغات اس نوگام اس نبر کوچنگ کرنے خاطر اگر سہ تی ریش تھائے پتہ کر سلام دپن ہے ون سلام کران امس بیکورڈنس یا بیکورڈ ریش تھاون وول گو بیکورڈ گو نا کلس پہ ٹوپ تھاون وول گو بیکورڈ اس السلام علیکم ورحمۃ اللہ کر سہ کیا گو بیکورڈ بیکورڈ گوا مگر اسلامی نقطہ نگاہ سی فارورڈ یمس السلام علیکم ورحمۃ اللہ وبرکاتہ السلام علیکم کورن دہ نیکی زین ورحمۃ اللہ رلونس ست وہ نیکی زین وبرکاتہ رلونس ست کس نیکی زین اگر کورن گڈ مارننگ ات کتیا گڈس الگ مارننگس الگ تیا اگر کورن گڈ آفٹرنون ات کتیا اگر کورن گڈ ایوننگ من گڈ ایوننگ ہائے چھنا ونان یہ کتیا ات ون انٹلیکچوئل وار کیا ونان انٹلیکچوئل وار اف یو کنٹرول برین آف دی مسلم دین نو نیڈ ٹو وار وتھ ویپن نیپولین سیز نیپولین ونان یہ یتھن قبضہ کرن یتھن آن ریکارڈ رودن آن بکس رودن یہ صحیح بکک مسلمان مسلمان ویرک مسلمان مسلمان آن بکس پٹور خاطس من مسلمان مگر یہ گھس نی پریکٹیکلی کریکٹرلی مورلی گھس نی یہ مسلمان آسن امس گھس پن کلچر باسن یہ بیکورڈ امس گھس باسن سلام کرن چھ بیکورڈ آسنچ نشانی امس گھس باسن فارورڈ چھ سہ سولائزڈ چھ سہ لٹریٹ چھ سہ ایجوکیٹڈ چھ سہ یس گھرن ہن کلچر اپنائے وائی ناکامی متا کارواں سے جاتا رہا علامہ اقبال کرتا ہوں ونمت وائی ناکامی متا کارواں سے جاتا رہا کارواں کے دل سے احساس زیا جاتا رہا ہائے افسوس یت قومس پہ یت قومس چھ ون پن نقصان نقصان باسن باسن چھا ریش کا سن کل پہ ڈپٹ وس پی کورین ہند گڑو ہیور یزار تھاون لڑکن ہند گڑو بن پتلون تھاون یہ نقصان باسن باسن چھا نقصان بہت بڑا نقصان ہے بہت بڑا نقصان ہے بہت بڑا نقصان ہے لیکن کاش فکر کس کر پن آئیڈینٹی چینج تھی گھو باقی ممالکن اندر تھی گھو باقی سٹیٹن اندر تمن پن آئیڈینٹی برابر تھی گھو باقی مذاہب سٹڈی کرن تمن پن آئیڈینٹی برابر مسلمان یوت گومت ڈس اپوائنٹڈ امس باسن اگر بہ مولوی اگر مے ونن اللہ اکبر اگر آج کس ریشنس مولوی ون سہ دپان ہے مے کیا سا کوری بہ نسا چھس مولوی پولوی ہے مے کیا سا کوری امس باسن مولوی گو ساروی کھوت زیادہ بیکورڈ امس حتک باسن آج اگر امس ونو کیا پتہ اگر ون سا ہے چھ شاہ رخ خان ہو سلمان خان ہو چھ چھ دپان پزے چھس بہ سلمان خان ہو پزے چھس بہ شاہ رخ خان ہو امس باسن شاہ رخ خان چھ زہن آنر ریکارڈ ہے مے نسا تمن سی نہ مے دشمنی نہ کی مے زن ون مثال تم ہالی ووڈ تو بالی ووڈ چھنا یا بیائی کا خبر یمنی دون ہند مے یاد تہ کتیا ہند یاد اللہ تعالیٰ بہتر زانن مگر یہ کامیابی تو کم رانی
یہ گرن ہن سلامتی یہ بستین ہن سلامتی سلامتی امس یل وچن امس کیا سٹیٹس فونس کم مسلمان تم یمن قرآن مجید آیت آ کم مسلمان تم یمن امام حرم آم مسلمان تم یمن حدیث مبارک آم مسلمان تم یمن قول سلف آم مسلمان تم یمن نعت آم مسلمان تم یمن اسلامی نشانی آم مسلمان تم اکثر تہ نظر گھن یت ناراض رب یت ناراض محمد الرسول اللہ آئے چھس بہ ون یل مسجد مزن بسم اللہ ارشو علی چھ مے پن کمال باس مسجد شریفس نر بسم اللہ یہ قدم چھس بہ مسجد مز تر کم سند نام مبارک ست یہ گو اہم ث مہربان ادا صیبک اجتماع نت کت یمہ واریاں ونان ہے درویشن ہن جماعت دراک ہمیں دین مز دراک ہمیں واز مز اوے اس درو یمی مز الحمد للہ واریاں ونان یمن درو یمن ٹوپلن نماز مز آ نماز مز شنیرن قاش نماز تک پڑن پت تک سجدس مز عرش والی زارا پار کرن یم عرش والی دوب ساری خود قریب چھ مے بند آسن کت مز اگر مثال تگ ناد لایون شٹ وہرس تر اللہ تعالیٰ گنہن مغفرت مہیس عبدارس تر ستر پوشی ذات پاک حضرت اللہ اوے سجدس اندر تیتس کالس گزارن پن ذات مبارک یتس کالس پنچہ آیات پڑھن کتہ آیات ہے کشیر ہند مسلمان ماہ رمضان آو ون مولوی صبس یت پٹ پڑھ نماز مشکلی سان یہ اکہ لٹ سبحان ربی العالی تری لٹ پانچ لٹ ست لٹ نئی لٹ کہ لٹ تروہ لٹ چھ کتھی رسول اکرم صلی اللہ علیہ وسلم تیت لٹ سجدس من زار پار کر سبحان ربی العالی سبحان قدوس رب الملائکت والروح اللہم اغفر لی ما اسررت وما اعلنت اللہم حاسبنی حساب یسیرہ یہ موج ونن میں عائشہ رضی اللہ عنہ دپن بہس دل مبارکس نزدیک نیون پن گوشے مبارک اٹھ پٹ گرک ون لیج ٹھانڈ تھود وتن یہ آواز مبارک اس گسن دل مبارکس اللہ اکبر کمس پیغمبر صلی اللہ علیہ وسلم یمس پیغمبر صلی اللہ علیہ وسلم رب چھوانن اللہ اکبر اللہ اکبر لیغفر لک اللہ ما تقدم من ذنبک او تاخر اللہ اکبر یم تیتس کالس سجدہ مبارک مز پن جبین مبارک جکا مز چان تو میان ماج گسن خیال شاید گئیس بہ مونڈ اللہ اکبر شاید گو روحی مبارک پرواز بہس تھود وتن بستر مز پتہ بہ یہ انگج نوان پائے مبارکس نزدیک محمد رسول اللہ زیر یل بہ دیوان اسس پتہ یل سلام اس پھرن رسول اللہ کیا اس پھرن سلام پتہ اس ونان عائشہ زیر کیس دزت نس تہ زیادہ وقت لوگ و سجدہ مبارکس اندر مے دوب شاید مہ گئی مونڈ عائشہ تہ صدیقہ رضی اللہ تعالیٰ بہس ربس مگن اللہم حاسبنی حسابی اللہم اغفر لی ما اسررت وما اعلنت پڑھن صفت الصلاۃ النبی شیخ البانی سنز فرماون سجدس مند اس مگن اللہم اغفر لی ما اسررت وما اعلنت معنی تہ کریو زاننچ کوشش معنی گو اے میان معبود برحق یم مے ظاہرن تو پوشیدن چھ گناہ گمت معصوم ان الخطا محمد رسول اللہ صلی اللہ علیہ وسلم مگر امت یس دیتک تحریک فرماس یل سجدہ آسک کرن عمر پڑھ زن سبحان ربی العالی یوت یت پڑھ زس اللہم اغفر لی ما اسررت وما اعلنت یم ژوری گیم گناہ یم ننوان گیم گناہ اللہ اکبر یہ دعا پز مشتاق احمد ویری یس ہت ہت لٹ پڑھن کیاز مے پوشید تہ گمت گناہ مے ننوان تہ گمت گناہ یہ دعا پز سی بک کس مسلمانس ہت ہت لٹ پڑھن کیاز اس گمت پوشید تہ گناہ مگر پڑھن کس اس محمد رسول اللہ اوے سج مبارکی سبس کرکھ نیر سری پڑھو رحمت اللہ غلام نبی مبارک دوپن رات کیوں تو وتنس تہجد پرنس رات کیوں تو وتنس تہجد پرنس منگ منگ کرنس قربان لگنس منگ منگ کرنس
قربان لگہاس الفس تہ ہیس میمس تہ دالس میمس تہ ہیس میمس تہ دالس حرفس حرفس قربان لگہاس حرفس حرفس قربان لگہاس حجرس ڈونس نالان شیرنس حجرس ڈونس نالان شیرنس گر کام کرنس قربان لگہاس گر کام کرنس قربان لگہاس یوتھے ہوتا نہ مکس مدینس تتھ روزِ پاکس مکس مدینس تتھ روزِ پاکس طرفس طرفس قربان لگہاس طرفس طرفس قربان لگہاس الفس تہ ہیس میمس تہ دالس حرفس حرفس قربان لگہاس رب چھو ونان یس میں آیت پڑھ بہ کر مختصر امیک شرح یا ایھا الذین آمنو اے تمو لوکو یمو ایمان چھو انمت توبو الی اللہ توبتا نصوحا یہ سبق چھو گومت پنہ زندگی اندر ژتجیان ورین پنچان ورین تران ورین شٹھن ورین مشرب توبو الی اللہ توبتا نصوحا ہتا مولوی سبق ژتجی گومت غلط ہتا مقتدی سبق ژتجی گومت غلط ہتا افسر سبق ژتجی گومت غلط ہتا تاجر سبق ژتجی گومت غلط ہتا زمیندار ژتجی گومت غلط ہتا عیال بار ژتجی گومت غلط ہیو میانہ جوان ژتجی گومت غلط ہے مین کوڑی ژتجی گومت غلط ہے مین موجی ژتجی گومت غلط توبو الی اللہ توب کر رب العالمین سن دربار کیا کرخ توب کیا گو تاب یتوب توبتن سو کیا گو پلٹانا واپس آنا واپس یتوب الی اللہ توبتن نصوحا توب کر نسہ ینسہ گو خالص توب پوز توب پرس تہ کورت ماہ رمضانس وعد یہس تہ کرخ وعد مگر یہس وعد کیت گژھ آسن توبو الی اللہ توبتا نصوحا یل پوز توب کرک سی بک چی جامع اہل دیسس اندر رب جی ونن اسا ربکم ان یکفرکم سیاتکم رب فرماون ومیتھاو ترجم ول کرن میں آخ ترجم قریب چھو رب کر چان سیعات چان نام اعمال اندر دور یل پوز توب کرک رب العالمین سن دربار اسا ربکم ان یکفرانکم سیعاتکم قریب چھو امید چھ یم سیعات گمی ژتجیان ورین پنژان ورین یم سیعات کر چان تہ میان نام اعمال اندر دور پروردگار سیعات دور کرن پتہ چھ رب ونن وَيُدْخِلَكُمْ جَنَّاتٍ تَجْرِي مِنْ تَحْتِهَا الْأَنْهَارُ تِمَن جَنَّتَن اندر کر داخل یمن تل تل آسن نہر پکان کمہ دو یوم لا یخزی اللہ النبی والذین آمنوا یم دون کمزور کرے ترجم کرنا چھس کھوژن مسلمان بہت چھس نوتمت مولوی یوسف صب رحمت اللہ علیہ تہ کھوتمت یور گھت پڑھ تم سن ترجم ہلکہ تفسیر یوم لا یخزی اللہ النبی والذین آمنوا یل یخزی یس ترجم کرو ات چھ نیرن ترجم
ییٚمہِ دۄہ نہٕ رُسوا کَرِ، ییٚمہِ دۄہ نہٕ خٔجِل کَرِ پَروَردِگار، نہ ژےٚ تہٕ نہ مےٚ اِنشاء اللہ، ییٚمہِ دۄہ عزتُک دستار گٔنٛڈِ ژےٚ تہِ تہٕ مےٚ تہِ پَروَردِگار۔ مولوی یوٗسُف صٲبَن کوٚرمُت ترجم، ییٚمہِ دۄہ عزت دی پنٛنِس نبی صلی اللہ علیہ وسلمَس، والذین آمنوا معه، بیٚیہِ تِمَن بایی مانَن یِم تِمَن سۭتۍ سۭتۍ ٲسۍ، چاہے سحری ٲس، چاہے اِفطٲری ٲس، چاہے ہرُد اوس، چاہے سونٛتہٕ کال اوس، چاہے خوشی ٲس، چاہے غم ٲسۍ، یِم سۭتۍ سۭتۍ روٗدۍ میٛٲنِس دِل کِس قرار، میٛٲنِس چشمَن ہٕنٛدِس شہجار محمد الرسول اللہ صلی اللہ علیہ وسلم، یِمو نہٕ زانٛہہ ساتھ ترٛوو محمد الرسول اللہ صلی اللہ علیہ، یوم لا یخزی اللہ النبی والذین آمنوا معه، ییٚمہِ دۄہ نہٕ کمزور کَرِ اللہ تعالیٰ پنٛنِس نبی صلی اللہ علیہ وسلمَس، ییٚمہِ دۄہ سٮ۪ٹھاہ عزت دی پنٛنِس نبی صلی اللہ علیہ وسلمَس، والذین آمنوا معه، بیٚیہِ تِمن لُکن یِم بایمان ٲسۍ تِمن سۭتۍ، کیٛاہ دی اخرب نورهم یسعی بین ایدیہم وبایمانہم، اَکھ دی پنٛنِس نبی صلی اللہ علیہ وسلمَس، بیٚیہِ تِمن بایمانن یِم تِمن سۭتۍ ٲسۍ، اَسہِ تہِ دِ یہِ خۄشخبری پروردِگار، نورهم یسعی بین ایدیہم وبایمانہم، یِمن آسہِ نوٗر پکن، گاش پکن، دوٚچھِنۍ تہِ سۭتۍ، برٛونٛٹھ تہِ سۭتۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ آفتاب آسہِ نہٕ کینٛہہ، آفتابس یی تہہ کرنہٕ، آفتاب یی وٹنہٕ، اِذ الشمس کُوِّرت، الشمس والقمر مُکَوِّران، دۄشوٕنی کَرِ تہہ، یِتھ پٲٹھۍ یہِ کاغذ پَرچہِ چھُ، یَتھ چھُ تہہ یِوان کرنہٕ، یِتھٕے پٲٹھۍ وَٹہِ آفتابس تہٕ زوٗنہِ پروردِگار، اللہ اکبر، یِہوے گٔے رۄبہٕ سٕنٛز قۄدرت۔ پتہٕ ترٛایَکھ جہنمس، جہنمس کیازِ ترٛایَکھ، یہِ تہِ چھُ سوال، کَرن نا سوال، سوال کرن وٲلۍ، تِمن خجل خٲری یِم آفتابس ٲسۍ پرستِش کران، تِمن خجل خٲری یِم زوٗنہِ ٲسۍ پرستِش، وٕچھو یِم مہ چھِ معبوٗد، معبوٗدِ برحق چھُ ذاتِ پاکہِ حضرتِ اللہ، روشنی آسہِ نہٕ، آفتابٕے آسہِ نہٕ، تیٚلہِ کَمِچ روشنی آسہِ، ییٚمِس روشنی تھایہِ دوٚچھِنۍ تہٕ برٛونٛٹھ کِنۍ پروردِگار، یہِ روشنی کَمِچ آسہِ؟ وقت گوٚو ژیر، صُبحن چھُ جُمعہ، نَتہٕ دِمہٕ ہا بیٚیہِ ہن، صحیح بُکَس اَندَر چھُس بہٕ واریاہ وقت دِوان، یوٗت چھُس نہٕ بہٕ اورٕ دِوان کینٛہہ، پٔتمہِ لَٹہِ تہِ چھُ مےٚ ییٚتہِ واریاہ وقت دیُتمُت، آز تہِ دیُت مےٚ واریاہ وقت، اللہ تعالیٰ چھُ بہتر زانان، تۄہہِ سۭتۍ چھِ زیادَے پَہمَتھ بَڈگٲمِس سۭتۍ محبت، سارنٕے سۭتۍ اِنشاء اللہ، تۄہہِ تہِ آسہِ مےٚ سۭتۍ اِنشاء اللہ، چھا اِنشاء اللہ، اِنشاء اللہ۔ فرماوُن نورهم یسعی بین ایدیہم وبایمانہم، نوٗر آسہِ پَکان یِمن دوٚچھِنۍ تہِ تہٕ برٛونٛٹھ تہِ، کھووُر نہٕ برٛونٛٹھ تہِ، دوٚچھِنۍ تہِ تہٕ برٛونٛٹھ تہِ، یہِ کَمیُک نوٗر آسہِ؟ أتھۍ کَرٕ بہٕ تھوڑا، اگر ضروٗرت چھِ صحیح بُک کِس مُسلمانَس، مےٚ تہِ گژھِ گاش آسُن، تھٔنی گاش دارَن منٛز پروردِگار، چٲنِس مٲلِس ماجہِ تہِ تہٕ میٲنِس مٲلِس ماجہِ تہِ، تَمہِ دۄہ آسہِ کۄمَن کۄمَن تھر، عرشہِ والہِ اَسہِ دِزِ تَمہِ دۄہ تَمہِ تھرِ نِش نجات، اَسہِ تہِ کٔرزِ یِمنٕے گاش دارَن منٛز شُمار، ییٚلہِ منٛزٕ چھُ یاد پیٚوان مَژِ نِندرِ یہِ ٲخرت تہٕ قبر، وللہِ اگر نِندٕر چھِ یِوان، منٛزٕ چھِ آسان أسۍ گاڑِ منٛز پَکان بہٕ پَنٕنٮ۪ن سٲتھِیَن سۭتۍ، پَتہٕ چھِ أسۍ تُلان آخرَتٕچ کَتھ، مےٚ چھِ دِلٕے گژھان تَمہِ ساتہٕ سٮ۪ٹھاہ غمگیٖن، دَپان چھُس خبر لُکَن کیٛاہ چھُ مےٚ مُتعلق خیال، مگر بَل اِنسان علی نفسِہِ بصیٖرہ، پرٛٮ۪تھ کانٛہہ اِنسان چھُ پنٛنِس پانَس پانَے گواہ، بہٕ کوٗتاہ گۄناہ گار تہٕ عیبدار چھُس، اگر ییٚتہِ کمزوٗری آسہِ یہِ چھِ سہل، تُہۍ تہِ چھُو مےٚ ہی گۄناہ گار، بہٕ چھُس تۄہہِ ہیوٗ گۄناہ گار، مگر ییٚلہِ برٛونٛٹھ کَنہِ آسہِ محمد رسول اللہ، ییٚلہِ اولیٖنو آسن برٛونٛہہ کَنہِ، ییٚلہِ تختَس پٮ۪ٹھ آسہِ پانہٕ جاہو جلال وول معبوٗدِ برحق، اللہ اکبر، یومہ تُبلہ سرایر، ییٚمہِ دۄہ یِم سارے رازٕ پھُٹجہِ ننہِ نیرن، ییٚمہِ دۄہ نہٕ کٲنٛسہِ آسہِ طاقت چھُپاونُک، مگر أمِس موٗمِنَس چھُ شرف، أمِس ترٛایہِ پَنٕنۍ ژادَر پٮ۪ٹھٕ پروردِگار، تھایَکھ نہٕ اَسہِ تہِ یِہوٚے ژادَر۔